کَتہِ آس کٲشِر پٲٹھۍ؟ بیٚہہ وۄنۍ پَکان۔ لڑٲے حظ ٲس چلان۔ کٔمِس ٲس لڑٲے چلان؟ میانہِ گرِ حظ ٲس لڑٲے چلان۔ کٔمِس؟ ڈیڈیَس تہٕ مِمی۔ اَدٕ ژےٚ کیٛاہ اوسُے تیٖژ ہے؟ میٲنۍ پٲٹھۍ کھسان چھِ تِم یَتھ بیٚکِس پٮ۪ٹھ ٲسۍ تِمن سۭتۍ۔ کیٛاہ سا عرفان صٲب، سۄ کُٹیا وۄ کُٹیا أنۍمٕژ، خانٛدرا وانٛدرا کوٚرمُت؟ اوا، اوا، خانٛدر کرے۔ کر کرِ؟ ٹنٛگ پھُلے منٛز۔ ٹنٛگ پھُلے پرٛٮ۪تھ ؤری چھِ پھۄلان۔ بہٕ چھُس نا پرٛٮ۪تھ ؤری کران خانٛدر۔ Oh no! ہے، بوز۔ It's the motherfucking D-O-Double G. ہے مُنَدِر صٲب، ژٕ کیٛازِ یوٗتاہ خۄش؟ تۄہہِ چھا پَے، یُس مےٚ سۭتۍ اوس کلاس میٹ، تٔمِس کوٚرُکھ راتھ خانٛدر۔ اَدٕ اَتھ منٛز کیٛاہ چھُ وۄنۍ؟ اَدٕ تٔمِس چھُ رول نمبر 20 تہٕ مےٚ چھُ 21۔ ہاں؟ اے عرفان صٲب، تُلہ مٔزوٗرن پٮ۪ٹھ وۄنۍ شعر اکھ۔ ونٛدٕ آو کر شٮ۪ن رٮ۪تن چھُٹی، ونٛدٕ آو کر شٮ۪ن رٮ۪تن چھُٹی۔ پتہٕ؟ رٮ۪تہٕ کول آو گژھ دۄن رٮ۪تن کامہِ۔ اَدٕ ژور رٮ۪تھ کتہِ تھٲیِتھ؟ ہے، ژےٚ چھے نا پتہ، تِمن ژورن رٮ۪تن چھےٚ نا آسان کووِڈ چھُٹی۔ برادر، اگر کٲنٛسہِ روومُت چھُ کینٛہہ، سُہ تُل مےٚ، مگر سُہ مہٕ یِیِن مےٚ نِش کینٛہہ، مےٚ چھِ پنٕنۍ رٲومٕتۍ واریاہ۔ مےٚ باسان، بہٕ چھُس مَٹیومُت۔ ہے تۭر ہا لٔج۔ ہے ژےٚ بَنی نا پھیرن لاگُن؟ ہا؟ مےٚ نَے پَیی۔ ہے یہِ کُس بَلاے چھُ ییٚمِس نہٕ یہِ پَتہٕے سردی منٛز چھُ پٮ۪وان پھیرن لاگُن؟ او بھائی، أمۍ سۭتۍ کھۄتہٕ بوٚڑ بیکٕل چھُس، مےٚ نَے پانَس پھیرن۔ اے برادر، برادر، ژےٚ ووٚن نا مۄہنیو کَنہِ نظرِ تَل؟ بہٕ کیٛاہ زٔنۍ چھَس؟ أکِس چھِنا بہٕ ژےٚ یوٗتاہ بوٚڑ مۄہنیو۔ It's the motherfucking D-O-Double G. اے برادر، ژٕ کَتہِ اوسُکھ صُبحٲے؟ اے، بہٕ اوسُس حالدار صٲبَس نِش گٔیَس۔ تٔمۍ اوسُم نیوٗمُت نیٚچوٗ۔ کیٛازِ؟ اے، سُہ اوس درٛامُت راتھ، راتھٕے اوس درٛامُت ژوٗر کَرنہِ۔ اَدٕ تٔمۍ ووٚن سُہ کالَے ؤٹِتھ۔ مےٚ دوٚپُس، ییٚلہِ ژٕ ہیٚچھِ، پَتہٕ چھِ سۄ چٲنی ذِمہٕ وٲری۔ It's the motherfucking D-O-Double G. ہے، تۭر ہا لٔج زبردست۔ اَدٕ پھٮ۪رن ٲسی یہِ بَنی نا لاگُن۔ ہاں، مےٚ نَے پَیی۔